Assalamu alaikum. Achas panyan binyan khatru asal bridal collection inmus. Will you bahu to chorme color? You go in a guadu color. Which poor front aspect. Kum kaje zeri work chart kaje thread work suit switch cut work. Dam nash beautiful tassel like it. Nare tish beautiful kum kaje besha suit switch tassel like it. Back side as a plain. Fabric چھُ ییٚمیُک سِلک لاینِنٛگ چھِ اَتھ پرٛیٖمیَم کالٹی ہٕنٛز کاٹنٕچ سۭتۍ اَتھ چھُ باٹَم پٕلین یہِ چھُ سِلکَس منٛز سۭتۍ چھِ اَتھ کَنٹرٛاسٹَس منٛز ڈُپٹ یَتھ بہتریٖن کٲم چھےٚ کٔرِتھ سۭتۍ سۭتۍ چھِ اَتھ سۭتۍ پرٛیٖمیَم کالٹی ہٕنٛدۍ لَٹکَن سۭتۍ کَنٹرٛاسٹَس منٛز چھِ یہِ ڈُپٹ دوٚیِم کَلَر چھِ اَتھ کرٛہُن کیٛازِکہِ آز کَل چھِ ٹرٛٮ۪نٛڈی چَلان سفید تہٕ کرٛہنیُک وٕچھ تَتے یہِ سوٗٹ وٕچھِو سوٗٹ کیٛاہ چھِ سَجان یِمن بیٚنٮ۪ن خانٛدر آسہِ تِمن چھِ یہِ سَتن دۄہن خٲطرٕ اَصٕل سوٗٹ وٕچھتو کٲم کیٛاہ چھِ یَتھ نٔنۍ نیران یِم گٔے اَمِکۍ نٔرۍ یِم گٔے ٹَسَل گوٚو شَلوار پٕلین اَتھ سۭتۍ یی لیوینڈر کَلرُک دُپٹہٕ وٕچھ تَتے ڈُپٹَس کیٛاہ کٲم چھےٚ کٔرِتھ کٲم ترٛٲیِو تُہۍ أتی سۭتۍ سۭتۍ وٕچھ تَتہِ یِم ٹَسَل کیٛاہ چھِ یَتھ سۭتۍ بیوٗٹِفُل گوٚو ترٛیٚیِم کَلَر اَمیُک وٕچھ تو گوٚو اَمیُک فرٛنٛٹ بیک چھُ اَتھ پٕلین کٲم ہَسا کٲم کٲم وٕچھِو کیٛاہ چھِ یَتھ کٔرِتھ وٕچھ تو نٔرۍ یہِ گوٚو شَلوار پٕلین یَتھ سۭتۍ گوٚو آلِو گرٛیٖن کَلرُک ڈُپٹ وٕچھ سا ڈُپٹہٕ کیٛاہ چھُ وۄنۍ ہاوو بہٕ اَمیُک لاسٹُک کَلَر وۄزُل یہِ چھُ سارنٕے پَسنٛد آسان یہِ کَلَر کیٛازِ اَمہِ سۭتۍ چھِنہ نیران نٔنۍ وٕچھ سا سَجان کیٛاہ چھُ سوٗٹ چھُ واریاہ اَصٕل کالٹی ہُنٛد سوٗٹ یہِ چھُ بیٚنٮ۪ن خاص طور وَردَن یِمَن ضوٚرَتھ آسہِ تِمَن خٲطرٕ چھُ یہِ سوٗٹ وۄنۍ زَن تۄہہِ اگر یہِ سوٗٹ آسیو نیُن تُہۍ ہیٚکِو سٲنِس دُکانَس پٮ۪ٹھ یِتھ یا سٲنِس وَٹسیپَس پٮ۪ٹھ سِکریٖن شاٹ سٮ۪نٛڈ کٔرِتھ تۄہہِ میلے یہِ سوٗٹ واریاہ ریٖزنیبٕل پرٛایسَس پٮ۪ٹھ وٕچھِو ڈُپٹہٕ ڈُپٹَس پٮ۪ٹھ کٔرۍتو فوکَس وۄنۍ وٕچھِو تۄہہِ یہِ ویٖڈیو یور تامَتھ تۄہہِ چھِ یِوان اِلتِجا کَرنہٕ سون ویٖڈیو کٔرۍزیو شِیَر تۄہہِ کیٛازِکہِ یہِ گوٚژھ باقٕیَن بیٚنٮ۪ن تام تہِ واتُن